وسلم عليك۔ پائے بوسی کرے تمنا، لگہِ اتھ برٛنٛہہ کنہِ تل مارے تمنا چھُ۔ اللہ سلام۔ وسلم عليك۔ دل جان جانان جانِ عالم چھُ۔ یہِ تہٕ سونُے گرے تمنا چھُ۔ صلى الله عليه وسلم عليك۔ لگہِ آسان یہِ کٲنٛہہ معموٗل ناکارس۔ پیالہٕ مسکی بارے تمنا چھُ۔ دوٚپُن درٛاے لوٚگُت خبرِ آہ نا، کوتاہ دوٗرِ زرے تمنا چھُ۔ صلى الله عليك يا رسول، وسلم عليك۔ پروردگارا، سون سمُن کر قبوٗل، شِوالیا سٲنۍ گۄناہ کر معاف، خدایا سٲنۍ خطا کر معاف، میانہِ رۄبا عیال بارن یٲرۍ، خدایا تنگ دستن یٲرۍ، رۄبا از بیمارن شفا، خدایا یِم گرن منٛز بیمار تِمن شفا، یِم ہسپتالن منٛز بیمار تِمن شفا، یِم یتھ گامس منٛز بیمار تِمن شفا، یِمو سوالہِ زونمُت تِمن بیمارن شفا۔ خدایا انُکھ تِتھے کٔنۍ بہار، یِتھ پٲٹھۍ بہار اوٚنُتھ حضرت ایوب علیہ السلامس۔ خدایا انُکھ جسمٲنی بہار، روحانی بہار۔ مولا جسمٲنی صحت و سلامتی کرُکھ عطا۔ عرش والہِ خدایا، یِم درکار چھِ، تمہٕ چھُ گژھان بار خدایا، أسۍ گژھو بیٚیہِ واپس پنُن گرٕ وٕچھو، پننِس عیالس منٛز گُزارو اکھ رات۔ میانہِ خدایہِ معصوم، یِم قیدن منٛز بند، بار خدایہِ گوٚو مثلِ پرندٕ بند کرُن در قفس۔ خدایہِ یِتھ پٲٹھۍ آزٲدی دِژٕکھ حضرت یونس علیہ السلامس، ییٚلہِ گاڈِ ہٕنٛدِس شِکمس منٛز اوس، تتہِ باسیو تٔمِس انہِ گوٚٹ، انہِ گوٚٹ۔ تٔمۍ ووٚن نَے نا تتہِ، لا الہ الا انت سبحانک انی کنت من۔ عرش والیو، أسۍ چھِ ظٲلِم، اتھ چھُنہٕ شک کانٛہہ۔ أسۍ چھِ گۄناہگار، اتھ چھُنہٕ شک کانٛہہ۔ میانہِ خدایا، ظلمت کٮ۪ن قٲد خانن منٛز چھِ جوان۔ ییٚتیُک تہِ چھُ اکھ جوان مومِن صٲب۔ میانہِ رۄبا، ٲسِن ساتہِ حسن۔ وسیلن مےٚ یِوان وول ماہِ رمضان، وسیلن مےٚ عظمت وول قرآن، وسیلن مےٚ تاجدارِ عرب و عجم۔ خدایا سٲری کرُکھ آزاد، پروردگارا سٲری کرُکھ آزاد، سارنٕے دِکھ رِہٲیی، عرش والیا سارنٕے دِکھ رِہٲیی۔ خدایا، اسہِ کر رُت ہدایت، اُمت چٮ۪ن کورٮ۪ن ہدایت، یِہنٛدِس عصمتس حفاظت، یتھ جماعتس ہدایت، جوانن ہدایت۔ سٲنۍ دِل کر آباد از نوٗرِ ایمان، سٲنۍ دِل کر آباد از نوٗرِ قرآن، سٲنۍ دِل کر آباد از ذکر اللہ، سٲنۍ دِل کر آباد از صلاة و سلام۔ عرش والیو کورِ مالٮ۪ن سورِ سامان۔ مولا کورِ مالٮ۪ن سورِ سامان، عیال بارن یٲری، تنگ دستن یٲری، محتاجن یٲری، مسکینن یٲری، لاچارن رُت چار۔ خدایا بے اولادن صالح اولاد، یِمن سوٗزمٕتۍ چھِ تِمن پوشناو، عرشہِ والیا تِمن ہاو تِہُنٛد بہاو۔ خدایا تھاو در امن و امان، ظلم و تشدد نِش نجات، ظلم و ستم نِش نجات۔ مولا اسہِ کر رحمتس پننِس امیدوار، مغفرتس امیدوار۔ آمین۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ۔